السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ریڈ کراس سوسایٹی۔ ٹاٹھیو بچو، اَسہِ مۄکلو یہِ سبق پٔرِتھ۔ آز کرو اَمِکۍ لفظ تہٕ معنی، بیٚیہِ کرو سوال۔ تہٕ صفحہ نمبر چھُ 51۔ لفظ رضاکار، معنی معاوضہٕ ورٲے پننہِ مرضی پٮ۪ٹھ کٲم کرن وول، وق کھوژناون وول تہٕ وُلٹہٕ یا خطرناک، تٲجِر، تجارت کرن وول، باپٲرۍ، اَڈٕمول، زخمی، یَس چھۄکھ آسن آمٕتۍ، سلفرنیو، اٹلی تہٕ آسٹریاہَس منٛز اکھ جاے، راحت تہٕ آرام تہٕ سۄکھ تہٕ سہوٗلیت، بحٲلی تہٕ پرٛٲنِس حالتس پٮ۪ٹھ واتناوُن تہٕ یا مُصیٖبت منٛز کڑُن، بجٲیی آباد کرُن تہٕ یا بجا کرُن، بلڈ بینک، بلڈ بینک ییٚتہِ خوٗن جمع کٔرِتھ ضروٗرت مندن دِنہٕ چھُ یِوان۔ تہٕ گوٚبرو، وۄنۍ کرو أسۍ سوال جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ، اٹلی تہٕ آسٹریاہَس درمیان یُس جنگ سپُد، سُہ وُچھِتھ کیازِ گوٚو ہنری ڈیونانٹ دۄکھ زد؟ اَمیُک جواب چھُ گوٚبرو، ڈیونانٹ ییٚلہِ اٹلی تہٕ آسٹریاہَس درمیان جنگس منٛز لاشن ہٕنٛدۍ ڈھیر وُچھ گٔمٕتۍ تہٕ 16 گٲنٛٹن دوران ٲسۍ الہٕ پلہٕ 40,000 سپاہ چھۄکہٕ لد تہٕ 40,000 سپاہ چھۄکہٕ لد تہٕ مارٕ گٔمٕتۍ۔ نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھۄکہٕ لدن کانٛہہ سنان۔ پرٛٮ۪تھ اندٕ ٲسۍ چھۄکہٕ لد انسانن ہٕنٛز کرٛیکہٕ تہٕ چِکہٕ کنن گژھان۔ ہنری ڈیونانٹ گوٚو یہِ دۄکھل حال وُچھِتھ تہٕ چھۄکہٕ لدن ہٕنٛز چِکہٕ بوٗزِتھ زرٕ زر۔ دوٚیِم سوال چھُ ٹاٹھیو بچو، ہنری ڈیونانٹ کیٛاہ اپیل کٔر پننہِ کِتابہِ منٛز لوٗکن؟ اَمیُک جواب چھُ، اَتھ کِتابہِ منٛز لوٗکن تِمہٕ تبٲہی ہُنٛد حال اوحال یُس سلفرنکِس جنگس منٛز سپزیمژٕ آسہٕ تہٕ لوٗکن کٔرٕن اپیل زِ جنگس دوران یِم سپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ ترٛیٚیِم سوال چھُ، عالمی ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ اَمیُک جواب چھُ، یہِ سوسایٹی آیہِ 1863 عیسویَس منٛز وجوٗدس منٛز۔ ژوٗرِم سوال چھُ گوٚبرو، عالمی ریڈ کراس سوسایٹی ہُنٛد مولل مقصد کیٛاہ اوس؟ اَمیُک جواب چھُ، جنگس منٛز سپدن واجٮ۪ن تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وجار گٔمتٮ۪ن لوٗکن ہٕنٛز نَیہِ سرٕ بحٲلی تہٕ بجٲیی خٲطرٕ اِنتظام کرُن۔ پوٗنٛژِم سوال چھُ گوٚبرو اَتھ، وۄنۍ کٕم کٕم کامہِ چھِ یہِ تنظیٖم کران؟ اَمیُک جواب چھُ، اِنسٲنی قدرن ہٕنٛز رٲچھ کرٕنۍ، عالمی سطرس پٮ۪ٹھ تمام لوٗکن بٲے بٔنِتھ پٲدٕ کرُن، اِنسان سُنٛد زُوَس تہٕ صحتَس بچاو تہٕ عزت کرُن، اِنسانَن ہٕنٛدۍ دۄہ کم کرٕنۍ، مذہب کِس زٲژَن ہٕنٛدِس تہٕ سیاست کِس ناوَس پٮ۪ٹھ اِنسانَن درمیان بٮ۪ن نہٕ ورتاوٕنۍ، پرٛٮ۪تھ اَنہٕ مانہٕ غٲر جانِبدٲری ورتاوٕنۍ۔ باقی وسلام۔